توشنا سردارِ عالم زاو، گوشن حضرت محمد تھا۔ ورحمة الله تعالى وبركاته. جزاكم الله خيرا. اللہ رب العزتس کُن لاتعداد بے حد حمد و ثنا، ییٚمۍ اللہ رب العزتن أسۍ سٲری دوٗر و نزدیٖک پٮ۪ٹھ أنِتھ یتھ مسجد پاکس منٛز جمع گژھنُک توفیق کوٚر عطا۔ اللہ تعالیٰ کٔرِن سون یہِ دوٗرِ پٮ۪ٹھ نزدیٖک پٮ۪ٹھ یُن قبوٗل۔ جمعۃ المبارکٕچ یہِ مبارک ساعت چھِ وٕنکیٚس۔ اللہ رب العزتس کُن چھُ یِہوٚے دُعا، اَسہِ کٔرِن أزکہِ دۄہ کِس خیرس، برکتس، رحمتس اُمیدوار۔ بیٚیہِ ٲسِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ حمد و ثنا پتہٕ چھِ أسۍ یِہوٚے دُعا کران اللہ رب العزت سٕنٛدِ بارگاہہِ منٛز، اللہ پاک سوٗزِن ییٚمہِ مجلس ہٕنٛدِ طرفہٕ لاتعداد پننہِ لاثانی علم مطابق درود و سلامن ہٕنٛز ڈٲلۍ بر ذاتِ رسول رحمت صلی اللہ علیہ وسلم۔ پٔتمہِ جمعہ سپدُس نہٕ بہٕ تُہنٛدِس خدمتس منٛز حٲضِر کینٛہہ۔ تَمہِ برٛونٛہہ یُس جمعۃ المبارک اوس، تَتھ جمعۃ المبارک کِس موقعس پٮ۪ٹھ اوس مےٚ تُہنٛدِس خدمتس منٛز عرض کوٚرمُت کہِ یِوَن وٲلِس جمعۃ المبارک کِس موقعس پٮ۪ٹھ کرو أسۍ گۄڈٕنِکِس حصس اندر قرضس متعلق کینٛہہ گُزٲرِشات۔ اَمِچ چھِ وقتٕچ ضروٗرت تہِ، تہٕ بیٚیہِ چھُ چوٗنٛکہِ قرضُک معاملہٕ تقریباً اکثرن سۭتۍ پیش یِوان، تَمہِ سببہٕ چھُ ضروٗرت اَتھ پٮ۪ٹھ کلام کرنٕچ۔ اللہ پاک کٔرِن میانہِ زیٚوِ پٮ۪ٹھ حق جٲری۔ یہِ میون ونُن، تُہُنٛد بوزُن، یہِ بٔنِن اَسہِ سارنٕے ہٕنٛدِ خٲطرٕ دۄنوٕنی عالمن منٛز نجاتُک سبب۔ چونکہ روزمرہ زندگی اندر چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانس مختلف ضروٗرت پٮ۪وان۔ یِم ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ چھُ بعض اوقات اِنسانس نِش پونٛسہٕ دٔستیاب آسان، بعض اوقات چھُنہٕ ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ اِنسانس نِش پونٛسہٕ دٔستیاب آسان کینٛہہ۔ ییٚمہِ ساتہٕ نہٕ ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ اِنسانس نِش پونٛسَے اوس، یہِ چھُ قرض حٲصِل کرنہٕ خٲطرٕ گژھان مجبوٗر۔ توے چھُ شریعتن واضح قرضٕکۍ احکام تہِ کٔرمٕتۍ قرآن و حدیثس منٛز بیان۔ سۭتۍ چھُ شریعتن یہِ تہِ ووٚنمُت، کر چھُ اِنسانس قرض بیٚیِس ہیوٚن تہٕ کر چھُ قرض بیٚیِس ہیوٚن ناجٲیز تہٕ کر چھُ قرض کرُن وٲجِب تہِ بنان۔ شریعتن چھُ پوٗرٕ اتھ پٮ۪ٹھ تفصیٖل کٔرمٕژ بیان۔ یُس أسۍ وٕنکیٚس تُہنٛدِس خدمتس منٛز اللہ رب العزت سٕنٛدِ توفیق سۭتۍ بیان کرو، ابتداً کرو شروعات نبی رحمت صلی اللہ علیہ وآلہ وسلمو کیٛاہ چھُ قرضس متعلق بیان فرمومُت۔ یعنی یہِ تھٲیِو تُہۍ گۄڈٕ ذہنس منٛز، قرض چھُ سُہ معاملہٕ ییٚمِچ ضروٗرت مےٚ تہِ ہیٚکہِ پٮ۪تھ، ییٚمِچ ضروٗرت تۄہہِ تہِ ہیٚکہِ پٮ۪تھ۔ چونکہ سون دیٖن چھُنہٕ صرف نمازِ ہٕنٛدۍ احکامٕے اوت بیان کران کینٛہہ، دیٖن دٔپِتھ گوٚو شریعتن چھُ پرٛٮ۪تھ کانٛہہ چیٖز تھوٚومُت واضح کٔرِتھ بیان کہِ اگر تۄہہِ ییٚمہِ معاملُک ضروٗرت پیوٚو، تُہۍ کِتھ کٔنۍ کٔرِو۔ تِتھَے کٔنۍ چھُ شریعتن قرضٕکۍ احکام تہِ کٔرمٕتۍ بیان۔ تہٕ یِہوٚے قرض چھُ بعض اوقات صحیح، بعض اوقات چھُ قرض کرُن غلط، تہٕ بعض اوقات چھُ ضروٗری۔ یہِ چھُ اِنسان سٕنٛدِس ضروٗرتس پٮ۪ٹھ ڈِپٮ۪نٛڈ کران، اِنسانس کمہِ آیہِ چھُ ضروٗرت۔ بعض اوقات چھِ سۄ ضروٗرت آسان، یۄس نہٕ ضروٗرت چھِ کینٛہہ، بلکہِ سۄ چھِ اِنسان سٕنٛز خٲہِش آسان۔ پتہٕ اگر تمہِ خٲہِشہِ ہُنٛد تعلق ناجٲیزس سۭتۍ اوس، تیٚلہِ چھُ واضح قرض کرُن ناجٲیز۔ تمہِ سببہٕ چھُ یہِ اِنسان سٕنٛدِس ضروٗرتس پٮ۪ٹھ ڈِپٮ۪نٛڈ کران، اِنسانس کمہِ آیہِ چھُ ضروٗرت۔ تہٕ تمہِ سببہٕ چھُ پتہٕ قرضٕکۍ احکام تہِ بدلان۔ ییٚمہِ ساتہٕ أسۍ حدیث پاکُک مطالعہ کران چھِ، نبی رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلمو چھُ واریاہے مرتبہٕ پانہٕ بیٚیِس قرض ہیوٚتمُت، یا واریاہے مرتبہٕ چھُ پیغمبر صٲبن کٲنٛسہِ کانٛہہ چیٖز وۄزُم ہیوٚتمُت۔ اگرچہِ فقہی اعتبار وۄزُم ہٮ۪نس تہٕ قرض دِنس چھُ پانہٕ ؤنۍ فرق، مگر پیغمبر صٲبن چھُ صلی اللہ علیہ وسلم یِم معاملات پننہِ زندگی اندر فرمٲومٕتۍ۔ وۄزُم تہِ ہیوٚتمُت پونٛسہٕ کٲنٛسہِ، تہٕ یہِ حظ قرضس پٮ۪ٹھ ہیوٚتمُت پونٛسہٕ کٲنٛسہِ، تہٕ بعض اوقات کانٛہہ چیٖز کٲنٛسہِ ہیوٚتمُت تہٕ پونٛسہٕ نہٕ دِتمٕتۍ سۭتی، بلکہِ وۄزمس پٮ۪ٹھ ہیوٚتمُت۔ سیرتس منٛز چھِ یِم چیٖز ثٲبت، پیغمبر صٲبنہِ سیرتس اندر تہِ تہٕ صحابن ہٕنٛدِس سیرتس اندر تہِ۔ گوٚو، امہِ سۭتۍ چھُ واضح جوازیت میلان کہِ قرض ہیٚکہِ اکھ انسان ہٮ۪تھ، ناجٲیز چھُنہٕ۔ مگر تتھ برعکس ییٚلہِ أسۍ حدیث پاکُک مطالعہ کران چھِ، تتہِ چھِ أسۍ یہِ کتھ تہِ لبان کہِ پیغمبر صٲب ٲسۍ نمازِ پتہٕ یہِ دعا منگان۔ یُس دعا پیغمبر صٲب نمازِ پتہٕ منگان ٲسۍ، تتھ دعاہس منٛز اوس یہِ تہِ ذِکر، مفہوم اوس، خدایا قرض نِش نجات۔ تۄہہِ چھا سمجھ یِوان؟ گوٚو، نمازِ پتہٕ ٲسۍ پیغمبر صٲب مختلف دعا کران، تِمو دعاہو منٛز ٲسۍ اکھ دعا یہِ تہِ کران، قرض نِش بچاو۔ نمازِ پتہٕ یوت نہٕ کینٛہہ، بلکہِ ییٚمہِ ساتہٕ أسۍ سیرتُک مطالعہ بغور چھِ کران، تہٕ یہِ کتھ چھِ أسۍ اصل پٲٹھۍ لبنہٕ یِوان کہِ نبی رحمت صلی اللہ علیہ وسلمو چھُ مختلف موقعن پٮ۪ٹھ قرض نِش نجات منگنُک دعا فرمومُت۔ گوٚو، قرض چھُکھ حٲصِل تہِ کوٚرمُت، مگر قرض نِش چھُکھ پناہ تہِ موٚنگمُت۔ توے چھُ سٲنۍ علماء یہِ کتھ واضح کران بیان، اسہِ عام انسانن دپان ہے، کوٗشش ہسا گژھِ کرٕنۍ، حتی الامکان گژھِ قرض نِش کرٕنۍ بچنٕچ کوٗشش۔ سٲنۍ علماء چھِ یہِ کتھ واضح کران بیان کہِ حتی الامکان ہسا گژھِ قرض نِش کرٕنۍ بچنٕچ کوٗشش۔ یعنی ییٚلہِ شدیٖد ضروٗرت انسانس پیٚیہِ، تیٚلہِ گژھِ قرضُک معاملہٕ کرُن۔ کیازِ نبی رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلم چھُ واضح امہِ نِش پناہ موٚنگمُت۔ دوٚیِم کتھ، پیغمبر صٲبن فرموو أکِس حدیثس منٛز یہِ تہِ ارشاد، ییٚلہِ انسان مقروض چھُ بنان، مقروض آوا تۄہہِ سمجھ؟ نہ، أمۍ ہیوٚت کٲنٛسہِ قرض۔ ییٚلہِ ہسا یہِ مقروض بنیو، مقروض بننہٕ پتہٕ ییٚلہِ وۄنۍ یہِ کتھ چھُ کران، اکثر چھُ ونان پتہٕ یہِ اپُز۔ تہِ آسہِ امیُک تجرُبہٕ پانہٕ گوٚمُت تہِ۔ ییٚمہِ ساتہٕ أسۍ پتہٕ دِنُک موقعہٕ چھُ واتان، أسۍ چھِ اپُز ونان۔ پیغمبر صٲبن چھُ مقروض بننس یہِ عٲب تہِ کوٚرمُت بیان کہِ کیازِ مہ ٲسِو ضروٗرت ورٲے قرض کران۔ کیازِ؟ اتھ فرمووُکھ اکھ وجہ یہِ تہِ، یہِ ہسا چھُ اکثر پتہٕ اپُز ونان۔ دوٚیِم وجہ فرمووُکھ یہِ تہِ، ییٚلہِ پتہٕ یہِ وعدٕ چھُ کران مقروض بننہٕ پتہٕ، تہٕ اکثر چھُ لبنہٕ یِوان پتہٕ یہِ تہِ، یہِ چھُ وعدٕ خلٲفی کران۔ تۄہہِ چھا سمجھ یِوان؟ امیُک تجرُبہٕ آسہِ تۄہہِ اصل پٲٹھۍ، بلکہِ میانہِ کھۄتہٕ زیادٕ۔ تمہِ سببہٕ چھُ، چونکہ وٕنکیٚس کِس معاشرس منٛز چھُ عام یہِ قرض حٲصِل کرنہٕ پتہٕ اپُز تہِ، قرض حٲصِل کرنہٕ پتہٕ وعدٕ خلٲفی تہِ۔ یہِ چھُ وٕنکیٚس کِس معاشرس منٛز عام، تمہِ سببہٕ یی تۄہہِ یہِ کتھ اصل پٲٹھۍ سمجھ۔ گوٚو، ضروٗرت بغٲر چھُ شریعتن ناپسند کوٚرمُت قرض کٲنٛسہِ ہُنٛد۔ نبی رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلمو کٔرۍ اَمِکۍ احکام بیان۔ خبر تۄہہِ چھا توجہ مےٚ کُن؟ چونکہ ییٚمہِ ساتہٕ أسۍ اللہ پاکن وسعت عطا کٔر، أسۍ مالدار بنے، مالدار بننہٕ پتہٕ چھِ أمِس مالہٕ وٲلۍ سٕے نِش غریٖبس ضروٗرت پٮ۪وان۔ تہٕ أمِس مالہٕ وٲلِس چھُ یہِ حُکُم، اگر ژےٚ نِش کانٛہہ یی بلا کُنہِ مجبوٗری گژھِ نہٕ قرض دِنس تٔمِس اِنکار کرُن کینٛہہ۔ یِتھ پٲٹھۍ عام چھُ وٕنکیٚس کِس معاشرس منٛز، وٕنکیٚس چھُنہٕ سہل سہل قرض تہِ دِوان کانٛہہ۔ ییٚمہِ سببہٕ زن بینکن پٮ۪ٹھ یۄس بیٖڑ چھِ وٕنکیٚس، تتھ بیٖڑِ چھُ اکھ وجہ یِہوٚے۔ کیٛازِ ییٚمہِ ساتہٕ تُہۍ بینک کِس مُلٲزمس نِش معلوٗم کٔرِو، بینکُک مُلٲزِم چھُ تقریباً لونکُے پونٛسہٕ دِوان زیادٕ۔ تیوٗت چھُنہٕ تِم یورُک پونٛسہٕ رٹان کینٛہہ، سون پونٛسہٕ، یوٗتاہ تِم اورٕ چھِ دِوان لُکن وۄزُم پونٛسہٕ۔ کیٛازِ؟ وٕنکیٚس چھُنہٕ سہل سہل قرض دِنہٕ خٲطرٕ تیارٕے کانٛہہ۔ تُہۍ چھِوا سمجھان؟ ییٚمہِ ساتہٕ أسۍ وۄنۍ پنٕنۍ مجبوٗری ہٮ۪تھ کٲنٛسہِ نِش گژھان تہِ چھِ، تہٕ لبنہٕ چھُ یی یِوان، مال وول چھُ اکثر کران اِنکار۔ یا تہِ ہیٚیہِ سُہ کانٛہہ بہانہٕ، دَپہِ، ہے، مےٚ ہسا چھُ پونٛسہٕ، مگر مےٚ چھُ ضروٗرت، خانٛدر چھُ، مکان چھُ، کانٛہہ بہانہٕ ہیٚیہِ۔ یا کرِ سُہ پونٛسہٕ ٲسِتھ سِرے سِرے اِنکار، مےٚ نسا چھُیی۔ یہِ وٕچھِو تُہۍ عام وٕنکیٚس۔ ییٚلہِ زن کہِ شریعتن چھُ منع کوٚرمُت، کُنہِ مجبوٗری بغٲر گژھِ نہٕ اِنکار کرُن یہِ مال وول أمِس مجبوٗر اِنسانس کینٛہہ۔ تہٕ ییٚمِس یہِ قرض ضروٗرت آسہِ، أمِس تہِ چھُ شریعتن حُکُم دیُتمُت، ییٚلہِ ژٕ کٲنٛسہِ پونٛسہٕ ہٮ۪کھ، ییٚلہِ ژٕ کٲنٛسہِ قرض ہٮ۪کھ، ییٚلہِ ژٕ مجبوٗر آسکھ، مگر ژےٚ تہِ ہسا گژھی نیتس منٛز یہِ آسُن کہِ بہٕ دِمہٕ أمِس، ییٚمہِ ساتہٕ مےٚ اللہ تعالیٰ چارٕ کرِ، بہٕ دِمہٕ أمِس واپس۔ بوٗزِو کیٛاہ فرمو بخاری شریف کِس حدیثس منٛز جناب رسول رحمت صلی اللہ علیہ وسلم۔ فرمو، من اخذ اموال الناس یرید اداءها، ییٚمۍ ہسا لُکن قرضس پٮ۪ٹھ پونٛسہٕ ہیوٚت تہٕ نیت ٲسٕس، بہٕ ہسا کرٕ یہِ پونٛسہٕ أمِس واپس۔ یعنی قرضس پٮ۪ٹھ ہیوٚتنس تہٕ یِہوٚے چھس نیت، بہٕ کھٮ۪مس نہٕ۔ چونکہ واریاہ چھِ سٲنِس معاشرس منٛز تِم، یِم زن قرض چھِنہٕ امی سببہٕ دِوان کہِ تِمن آے پونٛسہٕ کھٮ۪نہٕ۔ یِتھ تہِ چھُ، مطلب، سٲنِس معاشرس منٛز افراد، تِم چھِ دِنہٕ خٲطرٕ تیار، مگر یۄس تِمن رُکاوٹ چھِ یِوان، سۄ چھِ یِوان تِمن یِہوٚے کہِ تِمن چھِ پتھ کُن ماضیس منٛز یِتھ واقعات گٔمٕتۍ، تِہُنٛد پونٛسہٕ چھُ آمُت کھٮ۪نہٕ۔ پیغمبر صٲب چھُ فرمان صلی اللہ علیہ وآلہ وسلم، ییٚمۍ ہسا کٲنٛسہِ قرضس پٮ۪ٹھ پونٛسہٕ ہیوٚت تہٕ ارادٕ اوسُس بہٕ دِمس واپس، أدى اللہ عنہ، فرمووُکھ، أمِس چھِ نیت صحیح، بہٕ ہسا دِمہٕ أمِس واپس، چونکہ یہِ چھُ مجبوٗر، اَمہِ ساتہٕ مجبوٗری سببہٕ چھُ یہِ قرض کران۔ فرموو، یہِ گژھِ تھاوُن یاد، أمۍ سٕنٛدِ قرضُک ذِمہٕ دار چھُ خۄداے۔ ییٚلہِ دِنہٕ وٲلِس کیٛاہ آسہِ؟ نیت۔ أمِس گژھِ پوٗرٕ یقیٖن آسُن کہِ أدى اللہ عنہ۔ یہِ فرموو نہٕ ذِمہٕ دارٕے یوت، بلکہِ فرموو أمۍ سُنٛد قرض کرِ خۄد خۄداے پانے ادا۔ سبحان اللہ۔ نعوذ باللہ، امیُک مطلب گوٚو نہٕ یہِ خۄداے وسہِ پانے یوت تہٕ دِیہِ أمِس اِنسانس، گژھٮ۪س برونٛہہ کُن، نہ۔ امیُک مطلب چھُ خۄداے کرِ أمِس چارٕ۔ تِم سامان کرِ أمِس اللہ رب العزت دستیاب، أمِس سوزِ خۄداے قرضُک پونٛسہٕ۔ مگر ییٚلہِ کٔمِس کیٛاہ آسہِ؟ نیت۔ نیت آسٮ۪س دِنٕچ۔ پتہٕ فرمووُکھ، ومن أخذ يريد إتلافها، ییٚمہِ ہا پونٛسہٕ کٲنٛسہِ ہیوٚت قرضس پٮ۪ٹھ، مجبوٗر گوٚو، أمۍ ہیوٚت بیٚیِس قرضس پٮ۪ٹھ پونٛسہٕ، مگر أمِس چھِ نیت واپس نہ دِنٕچ، أمِس چھِ نیت کھٮ۪نٕچ، أمِس چھَنہٕ یہِ نیت کہِ بہٕ دِمہٕ أمِس واپس۔ فرمووُکھ، أتلفه الله، فرمووُکھ، اللہ رب العزت کرِ أمِس اتھ نیت کِس بُنیادس پٮ۪ٹھ ہلاک۔ یعنی بہر صورت چھُ سوزن وول کُس؟ خۄداے۔ صرف چھُ وۄنۍ خۄداے أمِس دِل کِس نیتس وٕچھان۔ وقتی طور ترٛوونس امتحان، دوٚپنس، ہو، ہُمِس ہا سوٗز مےٚ، ییٚمِس مےٚ سوٗز، تٔمِس تہِ امتحان۔ ژےٚ سوٗزمَے نہٕ کینٛہہ، ژےٚ تہِ امتحان۔ وقتی طور پیوٚوُے ژےٚ حاجت أمِس نِش۔ بہٕ وٕچھ، ژٕ کَمہِ نیتہٕ ہٮ۪کھ أمِس، تہٕ بہٕ وٕچھ، سُہ کَمہِ نیتہٕ دی ژےٚ۔ کیٛازِ حدیث پاکس منٛز چھُ قرضس صدقہٕ کھۄتہٕ زیادٕ فضیلت آمٕژ۔ کتھ؟ یعنی یُس پونٛسہٕ أسۍ کتھ چھِ دِوان؟ قرضس منٛز۔ تتھ قرضس منٛز پونٛسہٕ دِنس چھِ صدقس منٛز پونٛسہٕ دِنہٕ کھۄتہٕ فضیلت۔ تۄہہِ آیہِ نہٕ کتھٕے سمجھ۔ اگر اَسہِ رۄپیہِ 10 دِژٕ کٲنٛسہِ صدقہٕ، تتھ کیٛاہ میلہِ اَسہِ؟ کٔرِو شاباش، ثواب۔ اگر تتھ برعکس تِمے 10 رۄپیہِ دِمو أسۍ کٲنٛسہِ قرض، حالانکہ صدقُک پونٛسہٕ ترِ نہٕ اَسہِ واپس، قرضُک پونٛسہٕ کیٛاہ ترِ؟ مگر سٲنِس شریعتس منٛز چھُ تیٚلہِ تہِ قرضسٕے زیادٕ ثواب۔ کمہِ کھۄتہٕ؟ صدقہٕ کھۄتہٕ۔ نبی رحمت صلی اللہ علیہ وآلہ وسلم فرمو، ییٚلہِ ہسا بہٕ جنتس منٛز ژاس، جنتس منٛز ہسا وُچھ مےٚ جنتہٕ کِس دروازس لیکھِتھ۔ کتھ؟ جنتہٕ کِس دروازس۔ مےٚ سا وُچھ جنتہٕ کِس دروازس لیکھِتھ، یُس 1 رۄپے دی صدقہٕ، مثال، أمِس ہسا میلن 10 ثواب۔ کتھ؟ صدقہٕ دِنس۔ تہٕ أتھۍ سۭتۍ ہسا وُچھ مےٚ لیکھِتھ، یُس 1 رۄپے دی کٲنٛسہِ قرض، تٔمِس میلن 18 ثواب۔ سبحان اللہ۔ تۄہہِ چھا سمجھ یِوان؟ پیغمبر صٲب فرمان، ییٚلہِ ہسا مےٚ جنتہٕ کِس دروازس یہِ لیکھِتھ وُچھ، مےٚ پرُژھ جبریل علیہ السلامس۔ مےٚ دوٚپُس، اے جبریل، مےٚ وَن سا، یہِ کیٛاہ وجہ؟ اگر اِنسانن صدقہٕ دیُت، أمِس کیٛازِ 10 ثواب؟ اگر أمۍ قرض دیُت، أمِس کیٛازِ 18 ثواب؟ فرماوان، قال، جبریل علیہ السلام کوٚر مےٚ واپس عرض، لأن السائل يسأل عنده وعنده۔ عرض کوٚرُن، آقا، ییٚلہِ سٲیِل سوال چھُ کران، مےٚ دیٖتو صدقہٕ۔ شاباش، ییٚلہِ سٲیِل سوال چھُ کران، مےٚ دیٖتو صدقہٕ، سُہ چھُ سوال کران صدقہٕ خٲطرٕ تمہِ ساتہٕ، تٔمِس چھُ تیٚلہِ تہِ کینٛہہ نتہٕ کینٛہہ موٗجوٗد آسان۔ یعنی یہِ بیٚچھوُن چھُ دپان، تیٚلی مےٚ کٔرۍتو مدد، یہِ چھُنہٕ بالکل خٲلی آسان، کینٛہہ نتہٕ کینٛہہ آسِوٕ أمِس نِش۔ والمستقرض لا يستقرض إلا من حاجة۔ مگر یُس یہِ قرض کٲنٛسہِ منٛگان چھُ، چونکہ أمِس چھُ پنُن عزت پٮ۪وان گِراوُن، یہِ چھُ تیٚلہِ پنُن عزت گِراوان، یہِ چھُ تیٚلہِ پنُن قرض کٲنٛسہِ نِش گژھان، قرضہٕ خٲطرٕ کٲنٛسہِ اَتھٕ پھٲلاوان، ییٚمہِ ساتہٕ أمِس نِش کِہیٖنۍ چھُنہٕ روٗدمُت آسان۔ یعنی صدقہٕ وٲلِس سٲیِل سٕنٛدِ کھۄتہٕ چھُ قرض منٛگن وولُے سٲیِل آسان زیادٕ مجبوٗر۔ تُہۍ چھِوا سمجھ یِوان؟ دۄیو منٛز کٔمِس چھِ آسان زیادٕ مجبوٗری؟ قرض وٲلِس۔ لہذا أسۍ چھِ أمۍ سٕنٛز یہِ مجبوٗری، یۄس أمِس زیادٕ مجبوٗری چھِ، أمۍ سٕنٛزِ اَمہِ مجبوٗری ہُنٛد چھِ أسۍ کران خیال۔ تَمہِ سببہٕ چھُ صدقہٕ کھۄتہٕ میلان زیادٕ ثواب کَتھ؟ قرضس۔ یُتُے یوت نہٕ، بلکہِ أکِس حدیث پاکس منٛز چھُ نبی رحمت صلی اللہ تعالیٰ علیہ وآلہ وسلمو فرمو، یُس کٲنٛسہِ قرض دی، چونکہ وۄنۍ چھُ حکم قرآن مجیدُک تہِ چھُ حکم، ییٚلہِ کٲنٛسہِ سۭتۍ قرضُک لین دین کٔرِو، یہِ گژھِ لیکھِتھ تھاوُن۔ یہِ چھُ قرآن مجیدُک حکم۔ قرضُک یہِ لین دین گژھِ کیٛاہ تھاوُن؟ لیکھِتھ۔ یعنی اگرچہِ ضروٗری چھُنہٕ یہِ فرض کِس درجس منٛز لیکھِتھ تھاوُن کینٛہہ، مگر حکم چھُ۔ کیٛازِ یہِ پگاہ اللہ پاک بچٲیِن لڑایہِ پٮ۪ٹھ نوبت واتہِ، تہِ چھُ اَسہِ قرآن دِوان برونٛٹھٕے حکم، تَمہِ لڑایہِ نِش بچنہٕ خٲطرٕ تھٲیِو یہِ قرضُک معاملہٕ کرنہٕ وِزے لیکھِتھ۔ پتہٕ ییٚمہِ ساتہٕ أسۍ قرض چھِ کٲنٛسہِ دِوان، قرض دِنہٕ پتہٕ چھِ أسۍ تٔمِس وقت کران مقرر، ریٚتۍ دِزِ، دۄیہِ ریٚتۍ دِزِ، ترٛیٚیہِ ریٚتۍ دِزِ، چھِنہ وقت کران مقرر۔ پتہٕ چھُ بعض اوقات یہِ تہِ گژھان، أمِس فردس چھُنہٕ گُنجٲیِش گژھان اَمہِ ساتہٕ، یعنی أمِس چھُنہٕ دِنہٕ خٲطرٕ پونٛسہٕ آسان کینٛہہ، یَپٲرۍ چھُ وقت آسان ووتمُت۔ سٲنِس معاشرس منٛز چھِ دۄیہِ قٕسمٕکۍ اِنسان۔ اکھ چھُ سُہ یُس زٲنِتھ مٲنِتھ چھُنہٕ دِونٕے، یعنی تٔمِس چھِ گُنجٲیِش قرض واپس دِنس، تیٚلہِ تہِ چھُ سُہ ٹال مٹول کران۔ توے فرمو تُہنٛدۍ تہٕ میٲنۍ آقا جناب رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، مالدار سُنٛد ٹال مٹول کرُن چھُ ظُلُم۔ کٔمۍ سُنٛد؟ یعنی أمِس ہے گُنجٲیِش چھِ، یہِ چھُ تیٚلہِ تہِ دَپان پگاہ دِمَے، یہِ چھُ تیٚلہِ تہِ دَپان کٲلۍ کٮ۪تھ دِمَے، یُس زَن وٕنکٮ۪س عام چھُ۔ دُکاندارَن تہِ ظُلُم، تاجرَن ظُلُم، ہمساے ہمسایَس ظُلُم، باپٲرۍ ظُلُم۔ عام چھُ وٕنکٮ۪س مال وول کران ٹال مٹول، غریٖبس چھُ مےٚ باسان وقتس پٮ۪ٹھ کران کوٗشش، مالدار چھُ کران ٹال مٹول۔ حدیث پاکس منٛز چھُ آمُت، مال وٲلۍ سُنٛد ٹال مٹول کرُن کیٛاہ چھُ؟ ظُلُم۔ وۄنۍ اگر یہِ شخص مال وول اوس نہٕ کینٛہہ، یہِ اوس تنگ دست، یہِ اوس غریٖب، أمِس چھُ وقت ووتمُت پونٛسہٕ دِنُک، مگر أمِس چھَنہٕ گُنجٲیِش۔ اَسہِ چھُ شریعت حُکُم دِوان أمِس مالہٕ وٲلِس، اے اِنسانا، أمِس پٮ۪ٹھ کر رحم، أمِس نہ چھُ گُنجٲیِشٕے، أمِس پٮ۪ٹھ کر رحم۔ نبی رحمت صلی اللہ علیہ وسلم فرمو، یُس أمِس تنگ دستس وۄنۍ مہلت دِیہِ، تۄہہِ چھا سمجھ یِوان؟ یعنی أمِس ووت وقت پونٛسہٕ دِنُک۔ نمبر 1، میلیو أمِس قرضس ثواب کمہِ کھۄتہٕ زیادٕ؟ صدقہٕ کھۄتہٕ۔ ییٚلہِ وۄنۍ أمِس وقت ووت پونٛسہٕ واپس رٹنُک، مگر تنگ دستس چھَنہٕ گُنجٲیِش، أمۍ دِژ أمِس بیٚیہِ مہلت۔ پیغمبر صٲبن فرموو، یہِ گژھِ تھاوُن یاد، یوٗت پونٛسہٕ أمۍ أمِس قرضس منٛز آسہِ دیُتمُت، 50,000 دِتنسا، 10,000 دِتنسا، لچھ دیُتنسا، أمِس چھَنہٕ مگر گُنجٲیِش واپس کرنس۔ فرموون، اگر تُہۍ أمِس وۄنۍ أکِس دۄہس مہلت دِیِو، 2 دۄہن مہلت دِیِو، 10 دۄہن مہلت دِیِو، 20 دۄہن مہلت دِیِو، فرمووُکھ، أکِس أکِس دۄہس بدلہٕ میلوٕ تۄہہِ یوٗت پونٛسہٕ تۄہہِ یہِ داریوٕ، تیوٗت پونٛسہٕ خۄدایہِ سٕنٛدِ وَتہِ منٛز صدقہٕ کرنُک ثواب۔ یعنی تۄہہِ داریوٕ یہِ رۄپیَس 50,000، أمِس ووت وقت، مگر گُنجٲیِش چھَس نہٕ۔ تُہۍ دوٚپوٕ أمِس، ہے، کینٛہہ چھُنہٕ پرواے، 10 دۄہہِ دیٖزِ۔ أکِس أکِس دۄہس بدلہٕ میلن اَسہِ 50,000 رۄپیہِ صدقہٕ کرنُک ثواب۔ تۄہہِ چھا سمجھ یِوان؟ یوٗت چھُے اجر أمِس اِنسانس پٮ۪ٹھ رحم کرنس۔ بلکہ نبی رحمت صلی اللہ علیہ وآلہ وسلم فرمو أکِس حدیث پاکس منٛز، أکِس حدیث پاکس منٛز چھُ، اکہِ مرتبہ قرض دِنُک ثواب چھُ، اکہِ مرتبہ قرض دِنُک ثواب چھُ برابر دۄیہِ مرتبہ صدقہٕ دِنس۔ یعنی دۄیہِ مرتبہ اگر ژٕ صدقہٕ دِکھ، یُس اجر تتھ میلی، سُے اجر میلی اکہِ مرتبہ کٲنٛسہِ قرض دِنس۔ تُہۍ چھُوا سمجھ یِوان؟ تہٕ بیٚکِس حدیث پاکس منٛز فرمو تُہنٛدۍ تہٕ میٲنۍ غمخوار پیغمبر حضرت رسول اکرم صلی اللہ علیہ وسلم فرموکھ، "من یسر علی معسر یسرہ اللہ فی الدنیا والآخرہ۔" ابو ہریرہ رضی اللہ عنہ کرن روایت، فرمان، فرمو رسول اللہ صلی اللہ علیہ وسلم، یُس أمِس تنگ دستس پٮ۪ٹھ آسٲنی کرِ، أمِس نہ آسن وٲلِس پٮ۪ٹھ رحم کرِ، أمِس چھنہٕ گُنجٲیشٕے دِنس، أمِس پٮ۪ٹھ کرِ رحم۔ فرموکھ، "یسرہ اللہ علیہ فی الدنیا والآخرہ"، خداے کرِ أمِس انسانس پٮ۪ٹھ دُنیاہس پٮ۪ٹھ تہِ آسٲنی، آخرتس منٛز تہِ آسٲنی۔ سبحان اللہ۔ تۄہہِ چھا سمجھ یِوان؟ بلکہ اوٚتام فرمو پیغمبر صٲبن مسلم شریف کِس حدیث پاکس منٛز، یُس یژھان چھُ بہٕ گوٚژھُس قیامت چو سختیو نِش بچُن۔ شاباش، یُس یژھان چھُ بہٕ گوٚژھُس قیامت چو سختیو نِش بچُن، پیغمبر صٲبن فرمو، تٔمِس پزِ تیٚلہِ تنگ دستس مہلت دِنۍ۔ یُس یژھان چھُ مےٚ گژھِ نہٕ قیامت کہِ دۄہ سختی یِنۍ، مےٚ گژھِ نہٕ قیامت کہِ دۄہ تکلیف واتُن کینٛہہ، کیٛازِ تُہۍ کٔرِو پانے انداز، ییٚلہِ قبرِ منٛز انسان تھوٚد وۄتھان، ییٚلہِ میدانِ محشرس منٛز جمع گژھان، اڑٮ۪ن آسہِ کوٹھٮ۪ن تام عرق، اڑٮ۪ن آسہِ توٗنِس تام عرق، اڑٮ۪ن آسہِ گردِنۍ تام عرق، یعنی ڈُبِتھ آسن یِم یوٗت عرقس منٛز، یوٗت آسہِ تاپٕچ تپِش، ییٖژ آسہِ گرمی، عُریانٕے آسن انسان، کھۄرن آسہِ نہٕ کِہیٖنۍ لٲگِتھ، زٔمیٖن ہٕنٛز تپِش آسہِ امہِ آیہِ، امہِ آیہِ گژھِ عرق جمع۔ پیغمبر صٲبن فرمو أکِس صحیح حدیثس اندر، یوٗت آسہِ عرق جمع، 70 گز آسہِ عرقُک سنیر۔ 70 گز۔ 1 گز دٔپِتھ گوٚو مٔنٛزمہِ أنٛگجہِ پٮ۪ٹھ کھۄنوَٹس تام۔ یہِ چھُ 1 گز۔ یِمے آسن کٔژ گز؟ 70۔ 70 گز۔ اتھ سنیرس برابر آسہِ عرق جمع اتھ میدانِ محشرس منٛز۔ أتھۍ منٛز ڈُبن انسان پننیو عملو مطابق۔ أڑۍ ڈُبن کۄٹھٮ۪ن تام، أڑۍ ڈُبن توٗنِس تام، أڑۍ ڈُبن گردِنۍ تام۔ اللہ پاک بچٲیِن، اللہ پاک بچٲیِن، اللہ پاک بچٲیِن۔ أڑۍ گژھن سر تا پا عرقس منٛزٕے ڈُبِتھ۔ مگر پیغمبر صٲب فرماوان، ہے لوٗکو، اگر یژھان چھِو قیامت کہِ گٹکار نِش بچُن، ؤلِو آسان عمل ونہو بہٕ۔ آقا کیٛاہ؟ فرموُن، قرض دارس ٲسِو مہلت دِوان یا ٲسِوس قرض کران معاف۔ تۄہہِ چھا سمجھ یِوان؟ یِتھ پٲٹھۍ زن أکِس صحیح حدیثس اندر چھُ، جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمو ارشاد، فرموکھ، میانیو امتیو، قیامت کہِ دۄہ گژھِ اکھ بندٕ خدایہِ سٕنٛدِ بارگاہہِ منٛز پیش۔ اللہ پاک فرمایس، اے میانہِ بندہ، ون سا کیٛاہ عمل چھے قیامت کہِ دۄہ؟ تۄہہِ چھا توجہ مےٚ کُن؟ اے بندہ، ون سا کیٛاہ عمل چھے؟ یہِ بندٕ کرِ عرض، خدایا، مےٚ نہ حض چھُ کِہیٖنۍ عمل، البتہ بہٕ اوسُس مالہٕ وول، ژےٚ اوستھم مال دیُتمُت۔ خدایا، عمل چھم یِہے، میٲنِس مالس ٲسۍ مختلف انسان قرضہٕ خٲطرٕ یِوان مےٚ نِش۔ تتھ منٛز ٲسۍ غریٖب تہِ آسان تہٕ تتھ منٛز ٲسۍ أمیٖر تہِ آسان۔ اے کریم خدایا، ژٕ چھُکھ ونان عمل چھے کیٛاہ؟ یِہوٚے اکھ عمل ہٮ۪تھ آسے بہٕ چانہِ بارگاہہِ منٛز آز قیامت کہِ دۄہ۔ اے بندہ، کیٛاہ عمل؟ پیغمبر صٲبن فرموو، یہِ بندٕ کرِ عرض، بہٕ اوسُس قرضس پٮ۪ٹھ دِوان پونٛسہٕ کمن؟ امیرن تہِ تہٕ غریبن تہِ۔ اے خدایا، ییٚلہِ بہٕ امیرن قرضس پٮ۪ٹھ پونٛسہٕ اوسُس دِوان، تِمن اوسُس واپس رٹان، مگر ییٚلہِ بہٕ غریبن قرضس پٮ۪ٹھ پونٛسہٕ اوسُس دِوان، یا تہٕ اوسُس تِمن مہلت دِوان، یا تہٕ اوسکھ معاف کران۔ اللہ پاک فرمایس، اے میانہِ بندہ، ژےٚ چھُے میانٮ۪ن بندن پٮ۪ٹھ کوٚرمُت رحم، بہٕ چھُس ارحم الراحمین، بہٕ کیازِ کرٕ نہٕ ژےٚ پٮ۪ٹھ رحم؟ نیر أتھۍ نیکی بدلہٕ گژھ ژٕ آز جنتس۔ سبحان اللہ۔ اکٕے نیکی آسٮ۪س، اکٕے نیکی آسٮ۪س، غریبن آسٮ۪ن قرض کوٚرمُت معاف یا آسنکھ مہلت دِژمٕژ۔ اے پونٛسہٕ آسن والیو، یہِ نہ چھُ پننہِ یوت خٲطرٕ کماوُن، یہِ چھُ بیٚیہِ سٕنٛز تہِ کرٕنۍ فکر۔ کہِ سٲنِس مذہبس منٛز نہ چھِ نمازِ تیٖژ اہمیت، ییٖژ بیٚیِس انسانس قدر کرنس اہمیت چھِ، ییٖژ بیٚیِس انسانس احترام کرنس، بکار یِنس، أمۍ سٕنٛز ضروٗرت پوٗرٕ کرنس اہمیت چھِ۔ تۄہہِ چھا سمجھ یِوان؟ تیُتھ درجہٕ چھُنہٕ سٲنِس شریعتس منٛز کُنی، یُتھ درجہٕ اتھ عملہِ چھُ کہِ اگر ژٕ کٲنٛسہِ انسانس یِکھ بکار۔ یہِ چھُس بہٕ عرض کران تُہنٛدِس خدمتس منٛز، صدقٕکۍ فضٲیِل نہٕ۔ صدقہٕ دٔپِتھ گوٚو، دیُت اَسہِ کٲنٛسہِ خۄدایہِ سٕنٛدِ وَتہِ منٛز، اگر نیت صحیح ٲسٕے، نیت ٲسٕے صحیح، یِتھ پٲٹھۍ زن پیغمبر صٲبن فرموو ارشاد، دٔچھنہِ اَتھٕ دیُتُتھ، کھوورِس اَتھس گژھِ نہٕ پتہ لگُن، ادٕ چھُ اُمید صدقس میلہِ ثواب۔ ادٕ مگر قرض دوٚپنے، قرضس چھے ژےٚ پتہ، یہِ چھُے ژےٚ واپس رٹُن۔ سمجھ چھا یِوان؟ مگر اجر دوٚپنے، تیٚلہِ تہِ میلی کمہِ کھۄتہٕ زیادٕ؟ صدقہٕ کھۄتہٕ۔ یِتھ پٲٹھۍ زن مےٚ بیان کوٚر حدیث پاک مطابق، یوٗت دۄن صدقن میلہِ ثواب، تیوٗت میلہِ اکھ قرض دِنس ثواب۔ یا ییٚلہِ أسۍ قرض دارس مہلت دِمو، ییٖتیٛاہن دۄہن أسۍ تس مہلت دِمو، پرٛٮ۪تھ دۄہ میلہِ اَسہِ تیوٗت پونٛسہٕ صدقہٕ کرنُک ثواب۔ گوٚو، یہِ کینٛژھا مےٚ وُنِس تام قرضس متعلق یِمن کینٛژن منٹن تُہنٛدِس خدمتس منٛز کلام کوٚر، امیُک خلاصہٕ چھُ یہِ، انسان چھُ ضروٗرتن ہُنٛد محتاج، أمِس چھُ مختلف ضروٗرت پٮ۪وان۔ تہٕ شدید مجبوٗری بغٲر گژھِ نہٕ انسان قرض کرُن کینٛہہ۔ اگرچہِ قرض کرُن جٲیز چھُ، پیغمبر صٲبن تہِ چھُ بذاتِ خود قرض بعض اوقات کوٚرمُت، پونٛسہٕ ہیٚتمٕتۍ بیٚیِس، مگر سۭتۍ چھُ واریاہن حدیث پاکن منٛز یہِ سبق تہِ میلان کہِ پیغمبر صٲب ٲسۍ قرضہٕ نِش منٛگان نجات۔ تمہِ سببہٕ چھُ أکِس مُسلمان اُمتیَس گژھِ یِہے کوٗشِش آسٕنۍ، سُہ گژھِ نہٕ ضروٗرت بغٲر قرض کرُن۔ ضروٗرت بغٲر دٔپِتھ گوٚو شدید مجبوٗری ییٚلہِ پیٚیہِ۔ وٕچھ حظ، سانہِ مجبوٗری، اکھ گوٚو سٲنۍ مجبوٗری، بیٛاکھ گوٚو شریعت تہِ گژھِ تتھ مجبوٗری مانُن۔ مثال دِمہٕ بہٕ اکھ تہٕ أسۍ کرو أزیُک اختتام، باقٕے کرو أسۍ نَیہِ جمعہ پتہٕ۔ مثال اکھ دِمہٕ بہٕ، سُہ گوٚو یہِ کہِ تُہۍ زن پرٛژھِو شریعتس، دٔپِوس، نہ حظ، اَسہِ حظ ٲسۍ وٕنکیٚس پونٛسہٕ یِم، مگر یپٲرۍ حظ چھُ کوٗر تہِ خانٛدرس وٲژمٕژ۔ یہِ دِمہٕ بہٕ مثال تۄہہِ سمجھنہٕ خٲطرٕ، خبر تۄہہِ چھا توجہ؟ اَکہِ طرفہٕ چھِ اَسہِ پونٛسہٕ، بیٚیہِ طرفہٕ چھِ کوٗر وٲژمٕژ خانٛدرس۔ پونٛسہٕ چھِ اَسہِ ییٖتۍ، أسۍ ہٮ۪کو آرام سان حج کٔرِتھ۔ دٔپِو، حج چھُ اَسہِ پٮ۪ٹھ فرض گوٚمُت۔ مگر یپٲرۍ چھِ بالغ کوٗر خانٛدرس وٲژمٕژ۔ وۄنۍ اگر تُہۍ بحیثیت مُسلمان کٔرِو شریعتس سوال، دوٚپُس، اے شریعت، اَسہِ کر سا رہنمٲیی، اَسہِ ہسا چھُ پونٛسہٕ تیُتُے، یتھ پونٛسس أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ حج۔ مگر یپٲرۍ چھِ کوٗر وٲژمٕژ خانٛدرس، اَسہِ وَن سا، اَسہِ چھا گۄڈٕ حج کرُن کِنہٕ اَسہِ چھُ کوٗر والٕنۍ نکھٕ؟ تَلہٕ حظ تُہۍ دِیِو جواب، تُہۍ کیٛاہ دِیِو جوابس؟ ؤنِو سٲری۔ بالکل غلط۔ بوٗزِو کیٛازِ؟ یِژٕے چھِ فرق سٲنِس سونٛچس تہٕ شریعت کِس حُکمس۔ بوٗزِو کیٛازِ؟ شریعت چھُ دپان، ہیو میانہِ بایا، بُزرگا، وٕچھ شریعت کیٛاہ چھُ ونان۔ شریعت چھُ ونان، ژےٚ چھُے کرُن حج، تمہِ خٲطرٕ چھُے ژےٚ پونٛسن ہُنٛد ضروٗرت۔ کیٛازِ شریعتن چھُ اَسہِ حُکم واضح، حج چھُ تٔمۍ سٕے پٮ۪ٹھ فرض ییٚمِس استطاعت آسہِ۔ کیٛازِ ییٚتہِ پٮ۪ٹھ چھُ اَسہِ مکہٕ واتُن، مدیٖنہٕ واتُن، اَتھ لگہِ کِراے۔ گوٚو اَمہِ خٲطرٕ چھُ پونٛسُک ضروٗرت۔ تُہۍ چھِوا سمجھ یِوان؟ شریعت چھِ دَپان، نہ، اگر ژےٚ کوٗر بالغ تہِ چھے گٔمٕژ، یپٲرۍ چھُے پونٛسہٕ تیوٗت، ژٕ ہٮ۪ککھ حج کٔرِتھ، ژےٚ ہسا چھُے حجی فرض۔ کیٛازِ حظ؟ شریعت دَپان، کورِ خانٛدرس کُس پونٛسہٕ لگی ژےٚ؟ یُس ژےٚ یہِ کورِ خانٛدرس پونٛسہٕ لوگُتھ، یہِ چھُکھ ژٕ پانے زیٹھراوان، نہ کہِ چھِ شریعت کران اَمِچ ژےٚ ڈِمانڈ۔ یہِ چھا صحیح کِنہٕ غلط؟ یعنی یِتھ پٲٹھۍ ترِ تۄہہِ سمجھ، کورِ خانٛدرس پٮ۪ٹھ روٚن اَسہِ بتہٕ۔ شریعت چھِ ونان، نہ چھُ سُنت، نہ چھُ فرض، نہ چھُ وٲجِب۔ گوٚو مۄکلیو۔ کورِ خانٛدرس پٮ۪ٹھ منٲو اَسہِ مٲنٛزِ راتھ تہٕ أنۍ گٮ۪وَن وٲلۍ۔ شریعت چھُ واضح ونان، یہِ چھُ ناجٲیز۔ وۄنۍ روٗد اَتہِ یہِ حظ یہِ پَلو وغیرہ، سُہ چھُ لٔڑکَس آلریڈی مَتہِ۔ خاص کر سانہِ کٔشیٖرِ منٛز، تَتھ چھِ أسۍ وَننٕے تھان۔ یُس حظ تھان چھُ ییٚتہِ، سُہ چھُ سانہِ کٔشیٖرِ منٛز زیادٕ پَہَم، سُہ چھُ لٔڑکَس مَتہِ۔ بیٚیہِ چھُ وارٕ کارٕ لٔڑکہٕ ییٚتہِ اَنان، لٔڑکہٕ مولٕے چھُ اَنان ییٚتہِ پَلو تہِ تہٕ مہرٕ تہِ، چھُنہٕ حظ اَنان؟ پتہٕ گوٚو، أمِس چھُ یہِ حظ یہِ پننہِ مالنہِ پٮ۪ٹھ گژھُن وٲرِو۔ تَتھ لگہِ أمِس کِراے۔ سُہ چھُ أمِس لٔڑکہٕ یِوان تورے گٲڑۍ ہٮ۪تھ۔ مےٚ وَن تہٕ، پونٛسَے لگٮ۪س تہٕ لگٮ۪س کَتھ؟ یہِ چھُ شریعت دِوان چٲنِس سوالَس جواب۔ تۄہہِ آوا سمجھ؟ گوٚو، اکھ گٔے مجبوٗری سۄ، یۄس اَسہِ پننہِ معاشرس منٛز مجبوٗری آسہِ، مگر شرعن آسہِ نہٕ سۄ مجبوٗری۔ یِژھن مجبوٗرین خٲطرٕ چھُنہٕ پان کٕنُن حظ کینٛہہ۔ یِژھن مجبوٗرین خٲطرٕ چھُنہٕ بینکس لون ہٮ۪نس اجازت کینٛہہ۔ شریعت مانی نہٕ۔ کیٛازِ بحیثیت مُسلمان ییٚلہِ أسۍ شریعتس کرو سوال، گویا امیُک مطلب أسۍ چھِ مُسلمان، اَسہِ چھُ پنُن پان کُنمُت۔ پان کُنُن دٔپِتھ گوٚو، أسۍ چھِ مُسلمان بنیمٕتۍ، مُسلمان دٔپِتھ گوٚو، اَسہِ چھُ شریعت کِس پرٛٮ۪تھ کُنہِ حُکمس کرُن لبیک، چاہے سُہ سانہِ مرضی مُطابق آسہِ، چاہے سُہ سانہِ مرضی مُطابق نہ آسہِ۔ تۄہہِ آوا وۄنۍ سمجھ؟ وۄنۍ چھا گۄڈٕ حج کِنہٕ کورِ خانٛدر؟ حج۔ کیٛازِ کورِ خانٛدرس چھُنہٕ خرچے کانٛہہ۔ ہاں، مُمکِن چھُ لٔڑکہٕ خانٛدرس چھُ خرچہٕ مہرُک، لٔڑکہٕ خانٛدرس چھُ ولیٖمُک خرچہٕ، اگر یہِ حظ گُنجٲیِش آسہِ، ولیٖمہ کرُن چھُ تس سُنت، لٔڑکہٕ مٲلِس چھُنہٕ ولیٖمہ۔ یہِ کٔمِس چھُ ولیٖمہ؟ لٔڑکہٕ والٮ۪ن، لٔڑکی والٮ۪ن چھُنہٕ ولیٖمہ۔ تُہۍ چھُوا سمجھ یِوان؟ یہِ سالٕنۍ وغیرہ، یہِ بنوو اَسہِ پانے بدعت۔ بیٚیہِ تِم بدعت یِم زن واریاہ مذموم چھِ، ناپسند چھِ شریعتس۔ خاص کر سانہِ طرز طریقہٕ مُطابق، سانہِ نیت مُطابق چھُ یہِ بالکل بُرٕ اصل۔ تَمہِ سببہٕ اَسہِ پَزِ یِمن پننٮ۪ن طریٖقن اصلاح کرٕنۍ۔ تہٕ أسۍ چھِ قرضس پٮ۪ٹھ کتھ کران، اَسہِ پَزِ نہٕ شدیٖد مجبوٗری بغٲر قرض کرُن۔ تہٕ اتھ معاملس منٛز پزِ اسہِ دۄنوٕنی دَرٮ۪ن پانہٕ ؤنۍ یہِ حظ یہِ تعلق قٲیِم کرُن۔ اسہِ پزِ نہٕ کورِ مول نعوذ باللہ پھاسہِ کھالُن کینٛہہ۔ یہِ دِژ مےٚ اکہِ خانٛدرٕچ مثال، نتہٕ چھِ أسۍ مُختٔلِف موقعن پٮ۪ٹھ قرضہٕ خٲطرٕ گژھان مجبوٗر۔ تہٕ انشاءاللہ قرضٕکۍ باقٕے احکام، باقٕے احادیث، کیٛاہ چھُ قرآن، حدیث یا فقہی احکام کیٛاہ چھِ اتھ متعلق، تِم کرو أسۍ انشاءاللہ نَیہِ جمعہ بیٚیہِ بیان۔ تہٕ فی الحال ییٖژاہن مےٚ گُزٲرِش کٔر تُہنٛدِس خدمتس منٛز، مےٚ چھُ اُمید تۄہہِ آسہِ کتھ آمٕژ سمجھ کہِ قرض چھُ کرُن، مگر شدیٖد مجبوٗری وِزِ۔ اتھ صوٗرتس منٛز چھِ قرض دِوَن وٲلِس تہِ واریاہ زیادٕ فضیلت۔ تۄہہِ آوا سمجھ؟ اللہ پاک دِیِن سمجھنُک توفیق، اللہ پاک دِیِن عمل کرنُک توفیق۔ سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.